بسم اللہ الرحمن الرحیم۔ آز چھِ 16 مئی 2020۔ کلاس سون چھُ 8تھ۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام۔ سون سبجیکٹ چھُ کشمیٖری۔ ٹاپک سون چھُ مخدوٗم صٲب رحمتہ اللہ علیہ۔ اَتھ پٮ۪ٹھ کٔر اَسہِ پٔتمِس سبقَس پٮ۪ٹھ کَتھ۔ مخدوٗم صٲب رحمتہ اللہ علیہ چھِ، اصلی ناو چھُ أمِس شیخ حمزہ، تہٕ پَتہٕ یِم باقی ناو تہِ أمِن چھِ، شیخ العالم تہِ چھِ أمِن وَنان، علمدارِ کشمیٖر تہِ چھِ أمِن وَنان، یا سلطانِ عارفیٖن چھِ أمِن وَنان، زنگیٖر علاقَس منٛز چھِ یِم زامٕتۍ، تُجِر شریٖف، آز برونٛہہ تقریٖباً 900 ؤری۔ چھِ اَسہِ پٔتمِس ٹاپکَس منٛز کَتھ کٔرمٕژ۔ گَرَس منٛز ٲس یِمو تھوڑا بہت عربی تعلیٖم گَری پٔرمٕژ۔ خاندان کہِ اعتبار چھِ یِم روٗدۍمٕتۍ واریاہ تھٔدۍ۔ یِہِنٛدۍ یِم پَتھ کُن گُزریمٕتۍ چھِ، تِم چھِ حٲکِم تہِ روٗدۍمٕتۍ، سِپاہ سالار تہِ روٗدۍمٕتۍ۔ یہِ کوٚر اَسہِ پٔتمِس سبقَس منٛز ٹچ۔ یہِ آسیو تۄہہِ سارنٕے ذہنَس منٛز۔ لۄکچار پٮ۪ٹھَے ٲسۍ یِم باقیَن شُرٮ۪ن نِش بَڑٕ الگ۔ یِم ٲسۍ گِنٛدنَس درٛۄکنَس نِش دوٗر روزان۔ تَمہِ پَتہٕ روٗدۍ یِم کینٛژھ کالَس کینٛژَن خانقاہَن منٛز تعلیٖم پَران۔ تہٕ آز چھِ أسۍ پَرُن برٛونٛہہ کُن، کیٛاہ کوٚر پَتہٕ سُلطانِ عارفیٖنو۔ آز چھِ أسۍ اَمہِ برٛونٛہہ کُن پَرُن۔ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ چھِ یِمو پوٗرٕ پٲٹھۍ، اگر تُہۍ کِتاب پَنٕنۍ تہِ وٕچھِو، یَتھ پٮ۪ٹھ یہِ سٲرٕے، أسۍ پَرو تہِ اَمہِ منٛز کینٛہہ۔ یہِ چھُ سون اصلی سبق أزیُک۔ ییٚلہِ یِمو قرآنِ مجیٖد تہِ اَتھ خانقاہَس منٛز اَمِچ تعلیٖم پٔر، تہٕ یِہِنٛدِس اُستادَس اوس ناو فتح اللہ خۄش خوان۔ اَمہِ پَتہٕ آے حضرت مخدوٗم رحمتہ اللہ علیہ شمس چک نِش خانقاہَس منٛز دٲخٕل کرنہٕ۔ یعنی یہِ اوس دوٚیِم خانقاہ یَتھ منٛز یِم تعلیٖم پَرنہٕ ژاے۔ تَمہِ وقتہٕ ٲسۍ نہٕ أزِکۍ پٲٹھۍ یِم سکوٗل کینٛہہ، کالج، یونیورسٹی کینٛہہ، بلکہِ یِمَے خانقاہ ٲسۍ آسان۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد سٕنٛدِس شُمال مشرق اَندٕ کِس احاطس منٛز۔ یُس یہِ شمس چک اوس، یہِ اوس سرینگرٕ کِس شُمال، جامع مسجد یُس اَتہِ چھِ، تَمہِ کِس شُمال کِس حصس منٛز۔ شمس چک اوس بابا اسماعیل کبری سُنٛد عنایت سلطان حسن شاہ سُنٛد وزیر اعظم بنومُت۔ گوٚو شمس چک یُس اوس، یہِ اوس بابا اسماعیل کبری یُس اوس، یِمو یہِ اکھ خانقاہ تہِ اوسُکھ بنومُت۔ أمۍ سٕنٛدِ عنایتہٕ، یعنی أمۍ سٕنٛدِ وساطتہٕ اوسُکھ یِمو سلطان حسن شاہ سُنٛد وزیر اعظم بنومُت۔ بابا اسماعیل سٕنٛز مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا تہِ ناو۔ یعنی اَتھ خانقاہَس اوس بیٛاکھ ناو دارالشفا۔ اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت انتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خانہٕ تہِ، یَتھ أسۍ لایبریری وَنان چھِ۔ خانقاہَس منٛز ٲسۍ طٲلبہِ علمَن تہٕ عٲلمَن ہٕنٛدِ روزنہٕ خٲطرٕ بیوٚن گوٚن کُٹھۍ۔ اَتھ خانقاہَس منٛز کٔر حضرت مخدوٗم صٲبَن 20 ؤرِین تھٔز تعلیٖم حٲصِل۔ پانَے گژھِ لگاوُن انداز، یُس شُر کُنہِ ادارَس منٛز 20 ؤرِین تعلیٖم پَرِ، تہٕ تٔمۍ کۭژاہ تھٔز تعلیٖم آسہِ حٲصِل کٔرمٕژ۔ آز چھِ أسۍ ؤرِین دۄن ترٛٮ۪ن کُنہِ یونیورسٹی منٛز روزان، بَڑٕ چھِ آسان پنٛنہِ جایہِ، مےٚ چھِ فلٲنۍ یونیورسٹی منٛز ڈگری کٔرمٕژ۔ تہٕ یِتھ پٲٹھۍ مخدوٗم صٲب چھِ 20 ؤرِین اَتھ خانقاہَس منٛز تعلیٖم پَران۔ اَتہِ پوٚر تِمو قرآن، تفسیٖر، حدیث، منطق، فقہ، تصوف، اوراد و اذکار تہٕ اخلاق۔ یعنی یہِ گژھِ وٕچھُن پانَے۔ أسۍ چھِ ییٚتہِ کُنہِ سبجکٹَس منٛز کانٛہہ ڈگری کران، بہٕ ہسا چھُس MA English, MA economics, MSc mathematics. تہٕ کۭژاہ ڈگری چھِ یِمن؟ یعنی تفسیٖر قرآن تہِ، حدیث تہِ، منطق تہِ، فقہ تہِ، تصوف تہِ، اوراد و اذکار تہِ۔ تہٕ ساروی کھۄتہٕ بوٚڑ گژھِ اِنسانَس اخلاق آسُن، تہٕ یہِ تہِ ہیوٚچھ یِمو اَتھ خانقاہسٕے منٛز۔ آز چھِ أسۍ سکوٗلو کالجو منٛز آسان، لیکن بس یِہوٚے طوطے کی رٹ، ریٖڈِنٛگ رایٹِنٛگ ہُنٛد پاوَر چھُ، لیکن اخلاق، اکرام، اَمہِ نِش چھِ وٕنکیٚنَس اکثر لوٗکھ خٲلی۔ اَتھ درسگاہَس منٛز ٲسۍ پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد آخوٗن مُلا درویش، یہِ اوس اَتیُک اکھ مشہوٗر اُستاد، تہٕ آخوٗن مُلا لطف اللہ پرناوان۔ زٕ اُستاد تَمہِ وقتٕکۍ، أکِس اوس ناو آخوٗن مُلا درویش تہٕ بیٚکِس اوس آخوٗن مُلا لطف اللہ۔ یِم ٲسۍ زٕ اُستاد اَتھ خانقاہَس منٛز، یعنی زٕ وۄستاد حضرت مخدوٗم صٲبٕنۍ۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم صٲبَن کلاش پوٗرِس نکھَے أکِس جایہِ قیام۔ یعنی ییٚلہِ اَتہِ تعلیٖم تِمو پٔر، تَمہِ پَتہٕ کوٚرُکھ یِمو قیام، یعنی روٗزۍ کَتہِ؟ کلاش پورِ۔ یہِ چھِ سرینگرَس منٛز وٕنکیٚنَس تہِ اَکھ جاے اَکھ، اَتھ چھِ أسۍ کلاش پوٗر وَنان۔ اَتھ جایہِ چھُ مخدوٗم صٲب منڈوٗ وَنان۔ یعنی اَتھ جایہِ چھِ کیٛاہ وَنان؟ مخدوٗم صٲب منڈوٗ ناو تھوٚومُت اَتھ۔ أسۍ آسو کٔشیٖرِ منٛز واریاہَن وٕچھان، کینٛژَن جایَن چھِ ییٚتہِ وَنان، ییٚتہِ چھُ مخدوٗم صٲبَن دَم دیُتمُت، ییٚتہِ چھُ تِمو نٮ۪ماز پٔرمٕژ۔ تہٕ تۄہہِ شُرٮ۪ن گژھِ پَتہ آسٕنۍ، سٲنِس گامَس منٛز تہِ چھِ کینٛہہ کینٛہہ جاے۔ اَکھ جاے چھِ ییٚکیٛاہ ییٚتی اَسہِ برٛونٛہہ کَنی، اَتٮ۪تھ تہِ چھِ وَنان، اَتٮ۪تھ چھُ مخدوٗم صٲبَن دَمہٕ دیُتمُت۔ اَتھ چھِ واریاہ کالہٕ پٮ۪ٹھ وٕچھ اَسہِ أنٛدۍ أنٛدۍ کَلاے وَلاے گٔنٛڈِتھ۔ خۄداے تعالیٰ ہَن اوس مخدوٗم صٲبَس سٮ۪ٹھاہ تیز یاد ویتُر عطا کوٚرمُت۔ یاد ویتُر گٔے یاد تھاونٕچ صلٲحیت۔ اَصٕل پٲٹھۍ یا سبق آسہِ یاد روزان، تَتھ چھِ وَنان یاد ویتُر۔ شمس چکنِس خانقاہَس منٛز دٲخل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ۔ ییٚلہِ یِم اَتھ خانقاہَس منٛز چھِ ژامٕتۍ، ییٚتہِ یِم 20 ؤرِین روٗزۍ، ییٚمہِ ساتہٕ ٲسۍ یِم لۄکٹی۔ اَوٕ مۄکھٕ آے تِم تَتھ کُٹھِس منٛز تھاونہٕ، یَتھ منٛز برٛونٛہَے اَکھ بُزرگ روزان اوس۔ اَتھ خانقاہَس منٛز اوس اَمہِ برٛونٛہہ اَکھ بُزرگ تہِ روزان، ییٚمہِ کہِ وجہ یِم تہِ روٗدۍ تٔتھۍ بُزرگَس سۭتۍ۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ کہف تھدِ تھدِ پران۔ سورہ کہف چھُ واریاہ بوٚڑ سوٗر قرآنِ مجیٖدَس منٛز۔ اکثر لوٗکھ چھِ اَمِچ تِلاوت کران۔ فرمان، یُس سورہ کہف آسہِ روزان، تِہنٛدِس گرس منٛز چھَنہٕ فاقہٕ یِوان کِہیٖنۍ۔ یہِ چھِ حدیٖث ٹٲٹھِس نبی سُنٛد۔ اَمیُک مفہوٗم چھُ، یُس ہسا سورہ کہف روزِ پران، تِمن چھَنہٕ فاقہٕ یِوان کینٛہہ۔ تہٕ یہِ بُزرگ تہِ اوس اَتہِ سورہ کہف تھدِ تھدِ پران۔ مگر بُزرگ کینٛہہ دۄہ گٔژھِتھ ووٚننَس حضرت مخدوٗم صٲب رحمتہ اللہ علیہن زِ تُہنٛدِ تھدِ تھدِ پرنہٕ سۭتۍ گوٚو مےٚ تہِ یہِ سوٗرٕ شریٖف یاد۔ حضرت مخدوٗم صٲب چھِ پتہٕ وَنان أمِس بُزرگس، یُس حظ تُہۍ یہِ تھدِ تھدِ پران چھِو، مےٚ تہِ حظ گوٚو یہِ سورہ کہف یاد۔ بُزرگ گوٚو حٲران زِ ییٖژ کالہٕ پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریٖف یاد کرنٕچ کوٗشِش کران، مگر یادے چھُم نہٕ گژھان۔ ییٚمِس شُرِس روٗد بوزان بوزان ژیتس۔ یہِ روٗد میون بوزان بوزان تہٕ أمِس گوٚو یہِ یاد۔ حضرت مخدوٗم صٲب ٲسۍ دۄہس راتس خۄداے تعالیٰ سٕنٛدِس عبادتس منٛز آوٕرۍ روزان۔ واریاہ تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲبٕنۍ روحٲنی مُلاقاتن ہُنٛد ذِکر کوٚرمُت۔ دَپان مخدوٗم صٲبُن یُس تھدٮ۪ن پیغمبرن سۭتۍ یا بڑٮ۪ن بُزرگن سۭتۍ مُلاقات چھُ کوٚرمُت، یہِ چھُ واریاہو یِمو تذکرٕ نگارو پننہِ کِتابہِ منٛز لیوٗکھمُت۔ تِمن اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر تہِ حٲصِل۔ تِہنٛزِ واریاہ کرامژ چھِ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابند روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان، مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کرناوان۔ یہِ چھِ شیخ العالمہٕ سٕنٛدۍ زندگی ہُنٛد تھوڑا بہت تذکرٕ تٕہٕنٛزِ کِتابہِ منٛز۔ تہٕ یہِ چھِ اَسہِ اَصٕل پٲٹھۍ کِتابہِ پٮ۪ٹھ تہِ یاد کَرُن۔ تہٕ پَتہٕ چھِ اَتھ پٮ۪ٹھ عمل تہِ کَرٕنۍ۔ أتی ہٮ۪کو أسۍ تہِ اَصٕل اخلاق سان پَنٕنۍ زندگی گُزٲرِتھ۔ پَران چھِ اَمہِ خٲطرٕ اِنسان، تاکہِ اَتھ پٔرمٕتِس پٮ۪ٹھ گژھِ اِنسان عمل کَرُن۔ اللہ تعالیٰ دِیِن یاد کرنُک توفیٖق۔ باقٕے۔